السلام علیکم، خۄش آمدید چھَسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ گنٛڈٕ تہٕ ٲلوٕ۔ اَسہِ چھِ یہِ ترٛےٚ حِصہٕ ٲلوٕ تہٕ اَکھ حِصہٕ گنٛڈٕ نیُمُت، یِم چھِ اَسہِ برٛونٛہٕے تھٲمٕتۍ کترٲیِتھ۔ ساروی کھۄتہٕ گۄڈٕ نِمو أسۍ أکِس بانَس منٛز تیٖل۔ تیٖل ییٚلہِ گرم گژھِ تہٕ اَتھ منٛز کَرو أسۍ یِم ٲلوٕ تہٕ گنٛڈٕ ایڈ۔ أسۍ رَنو یِم گنٛڈٕ تہٕ ٲلوٕ آز بِلکُل گَرِکِس حِسابَس منٛز، یَتھ منٛز أسۍ واریاہَن کَمَن مصالَن ہُنٛد اِستعمال کَرو۔ أسۍ دِمو یِمَن اَصٕل پٲٹھۍ تٔلیُن۔ یِم گنٛڈٕ تہٕ ٲلوٕ چھِ واریاہ آسان تہٕ سَہَل بَناوٕنۍ۔ نٮ۪صٕف تٔلیُن لَگنہٕ پَتہٕ کَرو أسۍ یہِ تَتھ مصالہٕ ایڈ، یَتھ منٛز أسۍ لیٚدٕر، مرژٕوانٛگَن پاوڈر، بیٚیہِ رُہَن کَرو ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، یَتھ لوٚگ تٔلیُن اَصٕل پٲٹھۍ۔ اَتھ درٛاو وۄنۍ تیٖل تہِ نٮ۪بَر کُن۔ یِمَن چھِ اَسہِ بِلکُل آرام آرام سۭتۍ سٹٲر روزُن کَرُن، تاکہِ یِم ٲلوٕ کھَنٛجہِ تہِ گژھن نہٕ پھٕٹنہِ کینٛہہ۔ آب کَرو أسۍ یہِ تیُتُے ایڈ، ییٖژاہ اَتھ سِنِس لیول آسہِ۔ لاسٹَس پٮ۪ٹھ کَرو أسۍ یہِ نوٗن ایڈ۔ وۄنۍ اگر أسۍ گۄڈَے نوٗن کَرہو ایڈ، یِم چھِ تَلہٕ لٲرِتھ گژھان۔ وۄنۍ تھاوو أسۍ اَتھ ڈَکَن بنٛد 5-10 مِنٹَن۔ 5-10 مِنٹ گٔژھِتھ تُہۍ ہیٚکِو وٕچھِتھ، سانہِ ٲلوٕ تہٕ گنٛڈٕ چھِ بِلکُل تیار۔ یِمَن چھُ رَس تہِ اَصٕل مۄٹیومُت تہٕ یِم چھِ بِلکُل وۄنۍ ریڈی سٔرو کرنہٕ خٲطرٕ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ أزِچ یہِ میٛٲنۍ ریسِپی پَسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پَسنٛد آوٕ، ویٖڈیو کٔرۍزیو لایک، شِیر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو میٛٲنۍ چَنَل تہِ سَبسکرٛایب۔ شُکریہ۔